اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، آج کا ہمارا موضوع ہے متضاد الفاظ۔ ٹاٹھیو بچو، یِمنٕے چھِ وَنان اینٹونیمز، یعنی ضد۔ یِمَے لفظ چھِ اَسہِ کینٛہہ پَرٕنۍ آز۔ اونچا، اَتھ یی ضد نیچا۔ اونچا، نیچا۔ اونچا گوٚو تھزر، نیچا گوٚو پَس۔ ایمان، کفر۔ اول، آخر۔ آہستہ، آہستہ گوٚو وارٕ وارٕ۔ تیز۔ آباد، ویران۔ آبادُک ضد کیٛاہ یی؟ ویران۔ آباد گوٚو یُس واریاہ، کانٛہہ جاے چھِ آسان آباد، کانٛہہ جاے چھِ آسان ویران۔ تَتہِ چھِنہٕ آسان کانٛہہ چیٖزٕے، نہ چھِ فصل، نہ چھِ کانٛہہ چیٖز آسان۔ آج، کل۔ امن، امنُک ضد یی جنگ۔ امن گوٚو یَتھ منٛز نہٕ جنگ آسہِ کینٛہہ۔ جنگ تہِ یِیَس، اَمیُک یی ضد جنگ۔ بادشاہ، فقیٖر۔ بہار، خزان۔ خزان، بہار، خزان۔ تاریٖک گوٚو اَنہِ گوٚٹ۔ روشن۔ پیار، اَمیُک ضد یی نفرت، یَتھ منٛز نہٕ محبت آسہِ کینٛہہ۔ بوٗڑھا، جوان۔ بوٗڑھا گوٚو بٕڈٕ، جوان گوٚو لۄکُٹ، یُس لۄکچارَس منٛز لۄکُٹ آسہِ، جوٲنی منٛز آسہِ۔ پانی، اَمیُک ضد یی آگ۔ بیمار، بیمار، تندرست۔ بیمار، تندرست۔ تندرست۔ جنت، دوزخ۔ دوزخ گوٚو، خۄدا رٔچھِن، جہنم۔ جسم، اَمیُک ضد چھُ روح۔ جسمُک ضد کیٛاہ چھُ؟ روح۔ جاندار، یِم زُو آسہِ، یِمن نہٕ زُو آسہِ کینٛہہ، بے جان۔ جاندار، بے جان۔ حلال، حرام، اَمیُک ضد یی حرام۔ خدا حافظ۔